السلام علیکم ناظرین، تعمیل ارشاد کِس ملٹی میڈیاہس منٛز چھُ تُہُنٛد خٲر مقدم۔ ناظرین، وٕنکیٚس اسہِ سۭتۍ یِم شخصیات موجود چھِ، یِم چھِ غلام محمد ساز صٲب۔ یِم چھِ سنتور تہٕ رباب بناونس منٛز مہارت تھاوان حٲصِل تہٕ یِمو کوٚر راتھ پدم شری ایوارڈ حٲصِل۔ ؤلِو، یِمن سۭتۍ کرو کتھ تہٕ یِہُنٛد سفر زانو کہِ یہِ سفر کیُتھ روٗد۔ تعمیل ارشاد کِس ملٹی میڈیاہس پوٗرٕ ٹیٖم کہِ طرفہٕ چھَس بہٕ تۄہہِ مُبارک بٲدی پیش کران۔ کِتھ کٔنۍ کوٚروٕ تۄہہِ یہِ سٹارٹ تہٕ ہسٹری اَمِچ اگر تُہۍ تھوڑا ؤنِو۔ گۄڈٕنِچ کَتھ چھِ کہِ بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ مشکوٗر، تُہٕنٛدِ ٹیٖمُک۔ تۄہہِ اوٚنوٕ تَتہِ پٮ۪ٹھ یوٚتَتھ تشریٖف، تۄہہِ بوٗزوٕ راتھ أمِس ہسا توٚر کانٛہہ ایوارڈ۔ مول اوس مےٚ، انکل اوس، گرینڈ فادر اوس، تَسُنٛد فادر اوس، تَسُنٛد فادر چھُ اوسمُت یِم چیٖز بناوان۔ اَدٕ چھُس بہٕ تہِ تِہُنٛدُے، مطلب، اَکھ خاکسار شاگرد، شاگرد تہِ نہٕ کِہیٖنۍ نہٕ، مُجرٕے نہٕ۔ تہٕ تِہِنٛدی بدولت اللہ تعالیٰ سُنٛد اوس ساتھ، آس بہٕ یَتھ فنَس اَندَر۔ یہِ بناونُک مٲہِر چھُس بہٕ۔ واینُک پاینُک سۄ ذِمہٕ وٲری چھَنہٕ سانیو گُروَو ہیٚژمٕژ کینٛہہ تہِ۔ البتہ وایُن، یہِ بناوُن کَرُن، یہِ زانو أسۍ۔ ٹھیٖک، تۄہہِ ووٚنوُ کہِ یِم ٲسۍ تُہُنٛدۍ جد تہِ ٲسۍ یِہوٚے کٲم کران۔ وۄنۍ یۄس تۄہہِ برونٛٹھ یۄس نسل آیہِ پتہٕ، تِمو کوٗتاہ اِنٹرٛسٹ ہوو اَتھ منٛز؟ مطلب، یِم سٲنۍ ٲسۍ، تَمہِ وقتہٕ اوس اَکہِ طریٖقٕچ کیٹیگری، اَکہِ طریٖقُک سامان وایان۔ مطلب، تَمہِ وقتہٕ تہِ ٲسۍ یِم ساز وایان۔ یِم ساز ٲسۍ ییٚتہِ عموٗماً وایان، یُس کھاتا پیٖتا گران، تِم ٲسۍ یَتھ سۭتۍ کران۔ بہٕ وَنہٕ یی، اور یَتھ اَندَر اگر کٲنٛسہِ اِنسانَس تَتھ اَندَر اِشکال آسہِ، سُہ ہیٚکہِ، تٔمِس تہِ چھَنہٕ خبر، اگر تٔمۍ سٕنٛدِس بابہٕ صٲبَس کانٛہہ چھِ، تٔمِس آسہِ خبر، یہِ کَمَن گَرَن اَندَر اوس آسان۔ یِم سٮ۪ٹھاہ خۄشحال ٲسۍ۔ یہِ تِمَن ٲس نہٕ کُنہِ قٕسمٕچ پریشٲنی کینٛہہ، تِمَے ٲسۍ یِمَن چیٖزَن سۭتۍ کَران۔ گَرَن اَندَر ٲسۍ نہٕ محفِلہٕ پنٛنہِ سجاوان، جان جان اِنسان ٲسۍ تہٕ تِم ٲسۍ تعلیٖم یافتہٕ بَچہِ آسان، نفر آسان۔ تہٕ پَتہٕ ٲسۍ بیٚہان تِم کَمرَن اَندَر، ٲسۍ کَران یہِ پَنُن شُغلہ۔ اَدٕ یا آتھوار ٲسۍ مُقرر کَران، برٛٮ۪سوار ٲسۍ کَران یا کانٛہہ چیٖز جان۔ رٕتۍ بُزرگ ٲسۍ بوزان تہِ تہٕ واینہٕ وٲلۍ تہِ ٲسۍ تِم۔ تہٕ کوٗتاہ کال گوٚوٕ تۄہہِ اَتھ سۭتۍ کران؟ لگ بگ کٔژ ؤری آسَن گٔمٕتۍ تۄہہِ اَتھ سۭتۍ کران؟ مطلب، یِتھ پٲٹھۍ بَچہِ اَکھ، سُہ ترٛووُکھ تعلیٖم پَرنہِ أزکہِ وقتہٕ، تیٚلہِ اوس اَول، دوٚیِم، ترٛیٚیِم۔ زمانہٕ گوٚو چینج، سُہ اَول، دوٚیِم، ترٛیٚیِم مۄکلیو۔ اَز گوٚو، مطلب، KG، lower KG، upper, ییٚمِس چھِ زٕ ژور ؤری یوٚتَتھ تام۔ یِتھَے پٲٹھۍ بوزتو، یہِ چھُ بَچپٔنی قٕصہٕ، گَریلوٗ قٕصہٕ اَسہِ۔ مطلب، بہٕ اگر بَچَس تُلان چھِ کھۄنہِ، تَتہِ اگر تٔمِس کانٛہہ پَنُن قریٖب آسان چھُ کاکَس، سُہ چھُ اَتھ سیتھ دِوان، کانٛہہ چھُ یِتھَے پٲٹھۍ۔ تہٕ بوٗزتو، یہِ ماحول اوس اَسہِ خاندٲنی تَمہِ موٗجوٗب۔ وٕنکیٚنٕچ اگر أسۍ کَتھ کَرو کہِ وٕنکیٚس کۭتیٛاہ لُکھ چھِ، مطلب، اَتھ منٛز اِنٹرٛسٹ تھاوان، کۭژاہ کٲم چھِ وَنان، کۭژاہ کٲم چھو تۄہہِ نِش یِوان اَتھ مُتعلِق؟ وقتَس کُن اگر نظر کَرو، وۄنۍ آے واریاہ کسٹمر۔ تیٚلہِ کسٹمر ٲسۍ تِمَے، اخراجات تہِ ٲسۍ گَرٕ وٲلِس، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس کَمٕے، محدوٗد طریٖقَس اَندَر۔ ہُمۍ سُنٛد خرٕچ تہِ اوس نیران تہٕ یہِ تہِ اوس یَتھ پٮ۪ٹھ خرٕچ کَران۔ اچھا، دۄنوَے اِنسان ٲسۍ یِم نیک نیت، یِم ٲسۍ کانٛہہ چیٖز ییٚمہِ أنٛدرٕ کَران کوٗشِش کَڑنٕچ، سُہ گوٚو خۄدٲیی گیان ٲسۍ یِم کَران، چاہے تَتھ اَندَر بَٹہٕ اوس آسان یا مُسلمان اوس آسان، اَمچی محفِل ٲسۍ لَگان تِم۔ اچھا، رۄپیَن اوس نہٕ تَمہِ وقتہٕ ویلیوٗ اَمہِ طریٖقہٕ کینٛہہ تہِ، ویلیوٗ اوسُس کٲفی۔ پَتہٕ کیٛاہ ٲسۍ تِم کھٮ۪وان تِمَن، یہِ اوس ہدیتَن تِم دِوان ہُمَن ییٚمِس تہِ، یہِ اوس چَلان، اوس تِہُنٛد گُزارٕ تہِ تٔتھۍ تِمنٕے طریٖقَن اَندَر پَکنٲے تِمو بَچہِ پَنٕنۍ تہِ برونٛٹھ۔ سٲنۍ، أسۍ وَنو پنٛنہِ فیملی ہٕنٛدۍ بَچہِ، تعلیٖم تہِ دِژَکھ جان جان، جان جان پوسٹَن پٮ۪ٹھ گٔے تِم ایڈجسٹ۔ مےٚ تہِ چھِ بٔچی ترٛےٚ، اِنشاء اللہ الرحمن۔ تِم تہِ چھِ جان، تِمَن تہِ بیٛاہی کوٚرمُت، جان سیٹ تِم تہِ۔ پانہٕ تہِ سیٹ تِم سرکٲرۍ ایمپلاے، ڈاکٹر چھِ، باقٕے ایجوکیشنَس اَندَر چھِ، ہیلتھَس اَندَر چھِ، جان پوسٹَن پٮ۪ٹھ۔ تِہِنٛدۍ ہسبنٛڈ یِم چھِ وارٕ کارٕ، تِم تہِ گیزٹِڈ ڈاکٹر چھِ، اِنجیٖنَر چھِ، جان جان پوسٹَن پٮ۪ٹھ چھِ تِم ترٛٮ۪نوَے ٹھیٖک، خۄشحال چھِ سٲری، اِنشاء اللہ الرحمن۔ میٛٲنۍ فیملی تہِ آس پاس، بیٚنہِ، بوے وغیرہ شغیرہ، تِم تہِ سٲری آباد۔ اَتھ سۭتۍ وابستہٕ یِم لُکھ چھِ، تِہِنٛدِ خٲطرٕ کیٛاہ میسیج روزِ تُہٕنٛز؟ مطلب، لُکھ چھِ عام لُکھ۔ عام لُکَس ما تُلو یہِ تہٕ دَپوس، "گژھ ژٕ واے یا کر۔" یہِ گژھِ پَنٕنۍ اِنٹرٛسٹ أمِس اِنسانَس آسٕنۍ واینہٕ خٲطرٕ۔ مےٚ کیٛاہ چھُ کَرُن، کیٛاہ نہٕ۔ ییٚمہِ وقتہٕ تٔمِس اِنٹرٛسٹ کانٛہہ گژھِ، کٲنٛسہِ شوق پانہٕ تٔمِس گژھِ پٲدٕ، سُہ چھُ مطلب یِتھ پٲٹھۍ أمِس چھےٚ کِتاب یِن تُلٕنۍ وقتٕکۍ، آز چھُ اِنسٹِچوٗٹ، اکیڈمی چھےٚ، یور یونیورسٹی چھےٚ، گورمنٹن چھِ کٲفی پونٛسہٕ خرٕچ کٔرمٕتۍ، کران تہِ چھُ۔ اَتہِ چھِ لیکچرار چھِ، پروفیسر چھِ، باقٕے بچہِ چھِ گریجویشن کران یتھ اندر۔ خٲر، پتہٕ چھُ پنُن پنُن مُقدر، کمہِ اینگلہٕ چھِ یِم تتہِ محنت کران، کیٛاہ چھِنہٕ کران، سُہ چھُ تٔمِس پنُن باغہِ۔ لگیا پتہٕ بال بچہِ تمہِ طریٖقہٕ ییٚتہِ اندر نیریا پروفیشن کِنہٕ یا بیٚیہِ کُنہِ چیٖزس اندر۔ یہِ چھُنہٕ میٲنۍ کتھ کینٛہہ تہِ۔ تعمیٖلِ ارشادس سۭتۍ کتھ کرنہٕ خٲطرٕ تُہُنٛد بہت بہت شُکریہ۔